یارِ غار، یارِ مزار ابا بکر صدیق رضی اللہ تعالیٰ عنہ فرماوان، مےٚ وُچھ خواب، دپان خوابس منٛز آو جناب محمد رسول اللہ۔ دپان نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم کٔرٕم دستِ نازس تھپھ۔ دوٚپُکھ، ہے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تلا پنٕنۍ نگاہ تُل تھوٚد، یہِ ترٛاو یتھ جہنمس کُن۔ تلا یہِ نگاہ تُل تھوٚد، یہِ ترٛاو اتھ جہنمس کُن۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ یارِ غار، یارِ مزار فرماوان، دپان، مےٚ ییٚلہِ پنٕنۍ نظر تھوٚد تُج تہٕ مےٚ ترٛٲو جہنمس کُن۔ اتھ جہنمس منٛز وُچھ مےٚ أکِس گۄناہ گار جماعت عذاب چلان۔ مےٚ وُچھ یِمن گۄناہ گارن عذاب چلان۔ گۄناہ گارن ٲسۍ بُتھۍ مثلِ خنزیر۔ کیٛاہ ٲسۍ؟ مثلِ خنزیر ٲسۍ بُتھۍ۔ تِمن ٲس خنزیر سٕنٛز شکل گٔمٕژ۔ دپان بیٚیہِ ٲسۍ یِم خوٗن تہٕ پاکھ وسان یِہوٚے أچھ چٮ۪وان۔ بیٚیہِ ٲسۍ یِم نارس منٛز دزان۔ دپان یارِ غار، یارِ مزار ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ دپان مےٚ دوٚپ، ٹاٹھہِ نبیو، یِم کٕم حض لُکھ؟ نبی تاجدارن فرمو، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، یِم حض چھِ تِم لُکھ، یِم چھِ تِم لُکھ یِمن یہِ گۄناہ، یِمن یہِ عذابِ الیم چھُ چلان، یِمن یہِ بوٚڑ عذاب چھُ چلان، یِم یتھ عذابس منٛز چھِ مبتلا۔ دوٚپنس، یِم حض چھِ تِم، یِم دُنیاہس منٛز ٲسۍ علماء حقن یا علماء کرامن ٲسۍ ایذا تکلیف دِوان۔ اور دوٚیِم کیٛاہ چھُ کہِ یِم موٗدۍ توبہٕ بغٲرٕے یتھ دُنیاہس اندر۔ عٲلمن واتنوو کیٛاہ تکلیف؟ جہنمس منٛز چھِ دزان، خنزیر شکل چھِ بُتھِس گٔمٕژ، اور بیٚیہِ چھِ خوٗن تہٕ پاکھ چٮ۪وان۔ بیٚیہِ چھکھ دوٚیِم غلطی، یِم ٲسۍ توبہٕ کرنَے موٗدمٕتۍ۔